Zindagi hund bas yo hai dam ashtan ye chachiti pesh kar ya zyada ya kam ashtan kar bali bemar ashkun yud karas lukman ala pak jinas tas rahit ratas ibn maryam ashtan prantal travi he yas dam badam pard thavi tard marda ash sar prantal travi he yas dam badam پرد تھوت درد مردہ آش ہے غزل بہتر آش یس ذاتس پسند شعر بہتر یت نہ وہ آش ہے دلا ستم گرا تنگ مکن تناورا اشو گرا وگل برا رنگ مزن شراب را خیر مقدم چھو تہ سانی چنل مز بیکس اکس پروگرامس سیت بیکس اکس صاحبس سیت اللہ تعالیٰ سندس رتس سیت اخ بیکس اکس ملاقات کس شمارس مز تو یم سٹھا مشہور معروف سٹھا عظیم شاعر تم چن تعارف کی محتاج کی تو اہنز واریہ زیادہ شاعری تو کتاب تہ آمت واریہ چھاپنہ تو ٹائم نہ کھیت اس کرو ہمن سیت ملاقات تو پرژھو ہمن اہنز حالات زندگی تو یہ شاعری ہند سفر کت پہ کر گو شروع. السلام علیکم. وعلیکم السلام. تھی فرمایو حض اس تھی کت زامت تو پن پنس بارس من زامت کر چھو کت چھو زامت قریشی محمد میرک میں ناو اہن حظ میرک شاہ طالب میرک شاہ مے عرف اہن حظ تو طالب مے تخلص اہن حظ بہس روزان کاند ہمس تو حضر پورس درمیان دچن کن کاند ہم کووڈ کن حضر پور بہس ان دون گام درمیان روزان تو زامت تس بہت یت کاند ہمس مجھ ڈسٹرک بڈگام ڈسٹرک بڈگام تحصیل بیرو تو جناب علی سون یہ خاندان یہ بنیادی مکہ پہ آمت ملتان ملتان پہ آمت لال بازر تو لال بازر پہ سون جد یور آمد بسنے کاند ہم تو اس آمت یہ کنوہ شیت پانچوجہ مجھ اچھا اچھا تو ابتدائی تعلیم کر مے پنسی گھرس من حاصل پنس بڑبس تو بی پن پترن نش یت مز قرآن شریف قرآن شریف تلاوت قدیمہ نام حق بدایا منظوم یوسف زلیخا پن نام وغیرہ مے پن اسلاف نش پور تم پتہ آس بٹھ ورش عمر مز مڈل سکول آری متنس مز درج کر یہ مے مڈل پاس کور فسٹ ڈوجنس مز تم پتہ کور مے میٹرک گورمنٹ ہائی سکول اچھامس مز فسٹ ڈوجنس مز تم پتہ کور مے پی یو سی امر سنگھ کالج تو نا مساعد حالاتو کن پیو مے کالج تراون مجبورن تو پتہ لوگس بہ پرائیویٹی پرنہ تو پرائیویٹ کر مے کی امتحان پاس یس مجھے گریجویشن تر ایم اے تر بی ایڈ تر آنرس پرشنس مز تر تو تمام امتحان مز روز بہ اللہ تعالی سند فضل کرم سک فسٹ نیران تو ویس یہ شاعری ہند یا ادب سلسلے یہ کت پہ گو شروع یہ کت پہ گو شروع مے اس لوکچار پہ عرض ہنا اخس اس تو یم تے باب صاحب اسو تمن کے اس اسم شریف مین اس باب صاحب اس ناو محمد یاسین قریش محمد یاسین قریش تم کتے اس روزا تم بچ اس یتی روزا شاعری ہن سفر کر پٹھ تے کت کن گوش شروع شاعری ہن سفر کر پٹھ گو تے کت پٹھ گو شروع ہن اس لوکچار پٹھ اس میں چوکی میں اس یوسف زلیخا پرمس
مےٚ اوس پنُن نام پوٚرمُت، مےٚ اوس کٔریٖما نام ہیٚکھ پوٚرمُت، مےٚ ٲسۍ یِم شعر اکثر روزان زبٲنی یاد. بیٚیہِ اگر کانٛہہ شٲعر کانٛہہ گیٚوِ ہے، کانٛہہ بٲتھا وٲتھا گیٚوِ ہے، کانٛہہ نایت شریٖفا گیٚوِ ہے، منقبتہٕ شریٖفا گیٚوِ ہے، تہٕ یہِ اوس مےٚ روزان یاد، مےٚ اوس اَمیُک ذہن لۄکچار پٮ۪ٹھٕے. پَتہٕ پی یوٗ سی پاس کَرنہٕ پَتہٕ گوٚو مےٚ شوق بہٕ وٕچھ ہا یہِ ولایت کیٛاہ چھُ آسان، یہِ ؤلی کِتھ پٲٹھۍ چھُ بَنان، بُزرگ کِتھ پٲٹھۍ چھُ بَنان، عام اِنسان کیٛازِ چھُنہٕ بُزرگ بَنان. بہٕ حظ بہرحال پرُژھ مےٚ أکِس شخصَس، أکِس بُزرگَس، اللہ تعالیٰ کٔرِنۍ تٔمِس غریٖک رحمت. تِمو ووٚن دوٚپُکھ اَتھ ہسا چھِ یِتھ پٲٹھۍ وَتھ، اَتھ چھُ آسان مُرشِد کَرُن، اَتھ چھُ آسان یِتھ پٲٹھۍ کَرُن، اَتھ چھُ آسان ذِکر اَذکار، اَتھ چھُ آسان فِکرِ، اَتھ چھُ آسان باقٕے چیٖز، تہٕ کیٛاہ چھِ وَنان. تہٕ أتھۍ سِلسِلَس منٛز یہِ ہسا یہِ گٔے مےٚ تربیت گۄڈٕ پَنٕنِس پِتر سٕنٛدۍ دٔسۍ، تَمہِ پَتہٕ گوس بہٕ پَنٕنِس بٕڈبَبَس نِش، ماجہِ بٕڈبَبَس نِش، یِہٕنٛز تربیت مےٚ واریاہَس کالَس روٗز. تِم ییٚمہِ ساتہٕ ییٚمہِ دُنیا گُزرے، پَتہٕ گوس بہٕ عبدالکریٖم صٲبَس نِش، عبدالکریٖم منٹوٗ صٲبَس نِش. یہِ شٲعری ہُنٛد خیال ووٚتھوٗ ذہنَس منٛز تہٕ تۄہہِ دوٚپوٗ گۄڈٕ چھِ بہتر مُرشِد ژھانٛڈُن؟ روٗحٲنیتکُے خیال دِلَس منٛز، تہٕ اَتھ اَمچہِ پیروی منٛز یہِ ہسا یہِ کٔر مےٚ کٲم، کٔر مےٚ گۄڈٕ رہبٔری حٲصِل. پَتہٕ ییٚمہِ ساتہٕ دوٚیمِس رہبر عبدالکریٖم صٲبَس نِش گوس بہٕ، تہٕ مےٚ ووٚن أمِس دوٚیمِس ترٛیٚیِمِس مُلاقاتَس منٛز، مےٚ زِ تُہُنٛد غزل اکھ حظ گٔیے ریڈیو کَشمیٖر پٮ۪ٹھ اَکہِ دۄہ نَشر، نزدیٖک ٲسِتھ وۄنۍ چھُکھ نہٕ تھاوان، قٲفلو کُن پَرزٕناوان چھُکھ، وَنان اقرب شی گُوا فُرقان، قٲفلو کُن پَرزٕناوان چھُکھ، ییٚتہِ وَن تہٕ کَتھ کیُتھ چھُکھ سوٚمبراوان، تور کیُتھ کُن کینٛہہ تھاوان چھُکھ، کَم کَم گاٹٕلۍ گٔے اَتھ تھاوان، قٲفلو کُن پَرزٕناوان چھُکھ. تہٕ یِمو کٔڑ کِتاب، دوٚپُکھ آ یہِ حظ چھِ میٲنۍ غزل، تہٕ یِمو پٔر یہِ سٲرٕے اکھ شعر پوٚر یِمو اَتھ منٛز. علمل یقیٖنَس کَن چھُکھ داران، عینُل یقیٖن کُن ژھاران چھُکھ، حقُل یقیٖن گوٚو آفتابہِ تاوان، غٲفلو کُن پَرزٕناوان چھُکھ. بہٕ دوٚپُس ہے یہِ شعر کیٛاہ حظ گوٚو مےٚ زیادٕ پَسنٛد، بہٕ کیٛاہ حظ لیکھا یہِ. دوٚپُن اَدٕ رَٹھ قلم تہٕ لیکھ. بہٕ دِمے قلم تہِ تہٕ کاکَس، بیٚیہِ نہ حظ وَلہٕ گۄڈٕ کَرو وۄنۍ مُلاقاتٕے تہٕ پَتہٕ لیکھو، تِکیٛازِ مےٚ دوٚپ یہِ چھُ کِتابہِ منٛز دَرٕج یہِ شعر. مگر یُس کریٖم صٲبَس سۭتۍ کَتھ کَرٕنۍ چھےٚ، کریٖم صٲب چھُنہٕ روزوُن ییٚتہِ کینٛہہ، یہِ آسہِ آز پَگاہ آسہِ نہٕ خۄدا نخواستہٕ، تہٕ لِہٰذا چھُ بہتر گۄڈٕ کَلامٕے کَرُن، تہٕ شعر چھُ موٗجوٗدٕے، شعر وٕچھ مےٚ کَتٮ۪تھ چھُ. بَڑٕ گٲنٛٹہٕ جورہ کٔر اَسہِ مُلاقات پانہٕ ؤنۍ، اورٕ یورٕ گُفتہٕ شنیٖد. پَتہٕ ییٚلہِ مےٚ نیرنُک رۄخصت ہیوٚت أمِس، بہٕ حظ نیرٕ وۄنۍ، تہٕ دوٚپُن سُہ شعر اوسُے نہٕ لیکھُن مےٚ، کینٛہہ نہ حظ چھُنہٕ لیکھنٕچ ضوٚرَتھ، مےٚ آسہِ سُہ یاد روٗدمُت. دوٚپُن تَلہٕ سا پَر. مےٚ پوٚر علمل یقیٖنَس کَن چھُکھ داران، عینل یقیٖن کُن ژھاران چھُکھ، حقُل یقیٖن گوٚو آفتابہِ تاوان، غٲفلو کُن پَرزٕناوان چھُکھ. دوٚپُن ژٕ کیٛاہ حظ کَرَکھ أزکہِ پٮ۪ٹھ شٲعری؟ عبدالکریٖم صٲب گۄڈنِکسٕے مُلاقاتَس منٛز؟ اَہن حظ، نہ دوٚیِم ترٛیٚیِم مُلاقات. اچھا دوٚیِم ترٛیٚیِم. یِم چھِ کینٛہہ مُلاقات سَپٕدۍ مےٚ أمِس نِش اَتہِ بانہٕ محلہٕ، تہٕ کینٛہہ مُلاقات سَپٕدۍ یِمن سۭتۍ اَتہِ ہسا یہِ کیاہ چھُ وَنان اَتہِ ماجہِ سٕنٛدِ، تہٕ پَتہٕ کَمٕے کال گوٚو، کینٛہہ سانہِ رٮ۪تھٕے گٔے، کہِ ہسا یہِ تِم گٔے یِم دُنیا درٛاے تِم. پَتہٕ گوس بہٕ گٔے مےٚ بیٚکِس بُزرگ سٕنٛز صحبت نصیٖبہٕ، تہٕ اوسُس بہٕ تِمن نِش ہسا یہِ واریاہَس کالَس پَکان، تہٕ تٔمۍ تہِ کٔر تٔمۍ ہیٚچھنہٕ تِمو ہیٚچھنووَس بہٕ یہِ ہسا یہِ یُس یہِ صوٗفی شٲعری چھےٚ، یہِ کَتھ نۄقتَس أنٛدۍ أنٛدۍ چھےٚ نَژان، تہٕ تِمو ہیٚچھنووَس بہٕ یِم رموٗز وغٲرٕ ہُہ یہِ، تہٕ منٛزٕ گوٚو ؤری کھنٛڈ گوٚو، تہٕ مےٚ لٲج شٲعری کَرٕنۍ. تِمن کیاہ اوس سنابُلا صٲب؟ تِم کَتہِ ٲسۍ روزان؟ فقیٖر سنابُلا صٲب، تِم ٲسۍ چھَزبَل روزان. چھَزبَل؟ آ. تِمو ہیٚچھنووَس بہٕ عبدالکریٖم صٲبنہِ، پَتہٕ گوٚو تُہۍ أمِس نِش سنابُلا صٲبَس نِش، یِمو ہیٚچھنٲیا تُہۍ شٲعری؟ یِمو ہیٚچھنووَس بہٕ شٲعری، تہٕ مےٚ آو پوٗرٕ زوٚن کہِ مےٚ کیاہ چھُ کَرُن، تہٕ مےٚ لٲج شٲعری کَرٕنۍ. شُرہَن سَدہَن غزلَن تانۍ اوس یہِ نظر دِوان میانٮ۪ن یِمن غزلن، شُرمہِ پٮ۪ٹھ ووٚن، سدٲمہِ پٮ۪ٹھ ووٚن یِمو، دوٚپُکھ وۄنۍ حظ وۄشن اَتھ نظر دِنۍ کیٚنٛہہ، یہِ گوٚو مُکمل، یہِ گوٚو ٹھیٖک. وۄنۍ یاد گۄڈنِچ غزل کۄس لیچھے تۄہہِ؟ گۄڈنِچ غزل، گۄڈنِچ غزل کیٛاہ حظ لیچھے مےٚ؟ شاید دَردٕ سۭتۍ یۄس پَردٕ دِل کُے چاہ گوٚو، آز ہوا وو ہرسہِ دُنیا پاک گوٚو، دُے ییٚمِس دُے تہٕ ژکھ یِم ترٛٲو آز کھُمے اَلَس، سُے رہا آز قٲدِ آبو خاک گوٚو، نُکھ فلک ترٛٲوِتھ نبی کھُتلا مکان، یار یارَس سۭتۍ ہم ادراک گوٚو، وحدہو ٲسِتھ وَنان گوٚو عبدہو، نستہٕ عیٖنو نابدو ایاک گوٚو، ۂستی مَوہوٗم ییٚمہِ خاکَس رلو، مُشتِر بدر عرض بر افلاق گوٚو، طٲلبو سر کُل شاین یرجو، سۭتۍ ذاتَس تٔتھۍ وَنان الحاق گوٚو. اچھا تُہۍ ؤنۍ تو مےٚ
تۄہہِ کِتھ کٔنۍ گوٚو یہِ خیال یُس تۄہہِ یہِ تخلص مانَس چھُ تھوٚمُت طالِب، یہِ کِتھ کٔنۍ گوٚو تۄہہِ خیال، یہِ کِتھ کٔنۍ تھوٚو تۄہہِ؟ یہِ تھوٚو مےٚ یِتھ کٔنۍ کہِ بہٕ وَننہٕ یہِ ہسا یہِ بہٕ ہسا چھُس مٲہِر، بہٕ وَننہٕ بہٕ چھُس اُستاد، بہٕ وَننہٕ بہٕ چھُس مطلوٗب، تہٕ یہِ ہسا بہٕ چھُس ژھانٛڈَن وول، ژھانٛڈَن وٲلِس چھِ وَنان طٲلِب. مےٚ چھُ ییٚتہِ تہِ حقیٖقت بہٕ لَبہٕ، سُہ چاہے کیٛاہ چھُ وَنان پیٖر گَرَس منٛز نیٖرتَن، سُہ واتَل گَرَس منٛز ٲسۍتَن، سُہ کیٛاہ چھُ وَنان زٔمیٖندار گَرَس منٛز ٲسۍتَن، سُہ کٲنٛسہِ یہِ ہسا یہِ کیٛاہ چھُ وَنان غٲر مُسلِمَس نِش ٲسۍتَن، سُہ حقیٖقت، سُہ پَزَر، سُہ جان کَتھ، سُہ چھُس بہٕ حٲصِل کَران، تہٕ تَمیُک چھُس بہٕ طٲلِب. اِسلیے گوٚو مےٚ بہتر، مےٚ دوٚپ طٲلِبٕے روزِ بہتر، مطلوٗب سۭتۍ گوٚو روزِ بہتر طٲلِب. شار فرمٲیِو، تھوڑا بہت کٔرۍتو وضاحت یِمَن تھوڑا بہت. شعرَس چھُنہٕ مےٚ باسان یُس یہِ صوٗفیانہٕ شٲعری چھےٚ، تہٕ اَتھ وضاحت کَرٕنۍ چھَنہٕ روزان زیادٕ موزوٗن کیٚنٛہہ، تہٕ بہرحال تھوڑا بہت کَرٕ یۄس یۄس عشقہٕ دود دِلَس سَنہِ، تہٕ اَمہِ کہِ نارٕ سۭتۍ أمۍ سٕنٛدۍ دِلٕکۍ پَردٕ چاک گژھن، چاک گژھن، پَردٕ دَزَن، پَردٕ ژھٮ۪نَن. سُہ ہسا چھُ تَمام خٲہِشاتو نِشہِ، لَذاتو نِشہِ، دُیہِ نِشہِ، ژَکھِ نِشہِ، مےٚ ہسا یہِ شَکہٕ نِشہِ، بۄکزٕ نِشہِ، عداوتہٕ نِشہِ، کیٖنہٕ نِشہِ الگ گژھان. سُہ چھُ صاف تہٕ پاک گژھان. ییٚمِس دُیہِ تہِ ژَلہِ، نفرت تہِ ژَلہِ، کیٖنہٕ تہِ ژَلہِ، بۄگُز تہِ ژَلہِ، عداوت تہِ ژَلہِ، دٔگنار تہِ ژَلہِ، سُے چھُ پَتہٕ اللہ تعالیٰ سُہ واتان. تہٕ ییٚمہِ ساتہٕ یِم چیٖز دِلہٕ منٛز نٮ۪بر نیرن، یِمنٕے چھِ وَنان صوٗفیانہٕ پٲٹھۍ چھِ وَنان یِمنٕے معبوٗدانہِ بٲتِل، یِم نہٕ خۄدایَس تام واتنہٕ چھِ دِوان اِنسانَس. لِہٰذا چھُ أکِس فقیٖرَس، أکِس طٲلِبَس چھُ آسان گۄڈنِچ کٲم یِہوٚے کہِ یِم چیٖز پَنٕنہِ دِلہٕ منٛز کَڑٕنۍ، دِل اللہ تعالیٰ سٕنٛدِ بیٚہنہٕ خٲطرٕ صاف تہٕ پاک بَناوُن. یُس یہِ سفر تُہُنٛد روٗد جٲری ثناءاللہ صٲبَس تام، تَمہِ پَتہٕ ثناءاللہ صٲبَس پَتہٕ اوسُس بہٕ بیٚکِس بُزرگَس نِش گژھان، تٔمِس اوس ناو حبہٕ صٲبِس چولہٕ. تِم کَتہِ ٲسۍ روزان؟ تِم ٲسۍ روزان اَتہِ فِردوس مٔنٛزِل، تہٕ دُکانَس ٲسۍ بیٚہوان تِم فاتح کٔدلہٕ. تِمن سۭتۍ تہِ روز مےٚ پانٛژن سَتن ؤرۍین ٲٹھن ؤرۍین صحبت، تہٕ تِم ٲسۍ مےٚ نظر تھٲیِتھ. بَس مےٚ ٲس تربیت ٲس مےٚ اَصلی جِنابِ علی بٔڈبَب سٕنٛزٕے. ثناءاللہ صٲبنہِ پَتہٕ گوٚو تُہۍ کُنہِ جایہِ حبہٕ صٲبنہِ پَتہٕ تہِ چھُس بہٕ وٕنکیٚنَس کٲنٛسہِ سۭتۍ صحبت تھٲوِتھ، مگر یہِ ہسا یہِ چھُنہٕ کہِ کار چھُ پرٛونُے چَلان. اچھا پرٛونُے چَلان. تۄہہِ کیٛاہ چھُ ناو، اَمہِ پَتہٕ یُس تۄہہِ شٲعری لٲجِو کَرٕنۍ سَنہٕ صٲبنہِ پَتہٕ، پَتہٕ کۭژاہ فرق باسیٚو تۄہہِ زِ کَلامَن دُرُست، یا کۄس تبدیٖلی آیہِ پَتہٕ؟ تبدیٖلی چھَنہٕ یِوان، تبدیٖلی چھَنہٕ یِوان. اَلبتہ ییٚمہِ ساتہٕ اِنسان پَکان چھُ کُنہِ وَتہِ، یہِ پوٚک اَکہِ لَٹہِ، دۄیہِ لَٹہِ، ترٛیٚمہِ لَٹہِ، أمِس چھُ واریاہ أمِس چھُ اَتھ منٛز تَجرُبہٕ، تہٕ اَتھ منٛز چھُ مہارت أمِس بَڑان، یہِ چھُ اَتھ منٛز مٲہِر بَنان. أمِس چھُ پَتہ کَتٮ۪تھ چھُ سَنٮ۪ر، کَتٮ۪تھ چھُ وۄگنیار، یہِ ہسا یہِ کیٛاہ چھُ وَنان، کَتٮ۪تھ چھُ روڈ صاف، کَتٮ۪تھ چھُ روڈ خراب، تہٕ یہِ چھُ اَتھ وٲقف گژھان. پَتہٕ چھُ یہِ پانَے کَران یہِ ہسا یہِ جِناب علی دوٗر، اگر پَنٕنہِ خٲمی آسان أمِس تِم چھِ دوٗر گژھان وارٕ وارٕ چھُ یہِ پۄختہٕ یی کُن لَمان، تہٕ اَکھ وقت چھُ وۄتھان یہِ چھُ پۄختہٕ گژھان، تہٕ پَتہٕ چھُنہٕ أمِس یہِ ہسا یہِ کیٛاہ چھُ وَنان، پَتہٕ ہیٚکہِ یہِ اَنہِ گَژھِ تہِ پٔکِتھ، تہٕ أمِس چھُنہٕ پَتہٕ یہِ ہسا یہِ کیٛاہ چھُ وَنان یہِ ہسا یہِ مطلب لایٹ ہاونٕچ ضوٚرَتھ کیٚنٛہہ. اچھا، پانہٕ تُہۍ کَتھ، تۄہہِ کیٚنٛہہ نوکری، تُہۍ کیٛاہ پانہٕ کٲم؟ بہٕ اوسُس یہِ ہسا یہِ ایجوکیشنَس منٛز لوٚگُس بہٕ، یہِ ہسا یہِ اوسُس بہٕ نوکری کران اَندٕ پٮ۪ٹھ اَنتَس تانۍ، تہٕ بہٕ گوس پوش کران یہِ ہسا یہِ ہاے سکوٗل منٛز رِٹایر 2013 منٛز. 2013 منٛز گوٚو رِٹایر. تُہۍ ٲسِو اُستاد تَتہِ کٲم کران؟ اَہن حظ، بہٕ اوسُس بٔسِتھ اُستاد. اَمہِ پَتہٕ کیٛاہ حظ گٔے کٲم، یہِ ہسا یہِ اَمہِ پَتہٕ لیٚچھ مےٚ گُلِس سانہِ وادَت بیٛاکھ کِتاب، سُہ چھُ کٲشِر کٲشِرٮ۪ن شعرَن منٛز، تہٕ مگر اَتھ لوٚگ واریاہ کال، یہِ گٔے واریاہ کالہِ پَتہٕ شایع، 2013 منٛز گٔے یہِ شایع. اَتھ کیٛاہ چھِ ناو؟ گُلِس سانہِ وادَت. تہٕ اَتھ منٛز چھُ یہِ ہسا یہِ کیٛاہ چھُ، اَتھ چھِ 7 حِصہٕ. گۄڈنیُک حِصہٕ چھُ نعت، گۄڈنیُک حِصہٕ چھُ مُناجات، نعت، منقبت. دوٚیِم حِصہٕ چھُ غزل، ترٛیٚیِم حِصہٕ چھُ وَژُن، ژوٗرِم حِصہٕ چھُ یہِ ہسا یہِ کیٛاہ چھُ وَنان اَتھ حظ یہِ ہسا یہِ مثنوی، یہِ ہسا یہِ ژوٗرِم حِصہٕ چھُ نظم، پوٗنٛژِم حِصہٕ چھُ مثنوی، تہٕ کیٛاہ چھُ وَنان شیٚیِم حِصہٕ چھُ کیٛاہ چھُ وَنان رُبایات. مگر اَتھ چھِ تقریٖباً تَمام اَصناف سفرن منٛز چھِ اَتھ تبصُر کرناومُت. کیٚنٛہہ غزلیات فرمٲیِو تُہۍ پَنٕنہِ چاو ساقٕے زِندگی ہُنٛد بَس یِہوے دَم ٲسۍتَن، یہِ ژےٚ چھی تی پیش کَر یا زیادٕ یا کَم ٲسۍتَن، کَربٔلی بیمار ٲسۍ کُن یُتھ کٔرِس لُکمان علاج،
Pogdin astas rıhç rahatas İbni Maryam ıştan. Kah karan zolan tas yus aşı azli badanoş. Brunt kanyatas, brunt kanyatas ayeye kallalayın lam ıştan. Yusnu gav muştak zulfas ulfatu kaçı boji pay. Rahat doh kabzas andar tas çahi zamzam ıştan. Damçat ışkun sudur dup aşıkav hal min mızid. Damçat ışkun sudur dup aşıkav bey maşıke. Reyşu suy tufan tas ak katr şabnam ıştan. Yud anak panyan vutan pet zuluf panni toçika. Hozi kavsar kis bıçis pet duydi jahnam ıştan. Poşuvun mayhan çoğun çoğun düşman gav pana. Şumri mal'un ıştan ya İbni Malcam ıştan. La kurum kufrastı dinas se patay nanyvan dras. Ab kah çanyan baman kun myon sarkham ıştan. Talibayın kah tamah thavak dilas yaras siva. Ya nişake id ya ayyami matam ıştan. Çav saki zindigi hun bas yuhaydam ıştan. Yiçe çiğti peş kar ya zade ya kam ıştan. Cezakallah. Kud meniz dilas kah kaşi he. Kah agar vaktuk mesiha aşi he. Cezakallah. Sa yud meniz dilas kah kaşi he. Kah agar vaktuk mesiha aşi he. Nami Yusuf buyz thi gashe fida aşka misle Zuleyka aşi. Nami Yusuf buyz thi gashe fida aşka misle Zuleyka aşi. Dostu behtar yetne şamış aşikal. Dostu behtar yetne şamış aşikal. Şabsu behtar yetne farda aşi. Sar kurantal travihe yas dambadam. Pardı thavit dardı marda aşi. Sar kurantal travihe yas dambadam. Pardı thavit dardı marda aşi. Gazıl behtar aşi yos zatas pasand. Şar behtar yetne vah vah aşi. Gazıl behtar aşi yos zatas pasand. Şar behtar yetne vah vah aşi. Can fida kar taliba çeşme taras. Can fida kar taliba çeşme taras. Roy zarda ah sarda aşi. Çop mün Farsi kalam var ya. Kashmir University Persian Department'ın Panyas magazine asmaz, Danish asmaz. Eti os head of department asayı Kashmir'in Muhammed Siddiq Niyazman sahib. Anız. Tem buş meyin şairi, borsu timli doğun emmi karan. Anız, anız. Tem buş meyin şairi, tem cis sud, so asayı Kashmir'in atas, Panyas atayı Danish asmaz. Anız, anız. Prantas. Aşa. Şair Maşir Mirakşa Talib Bani. Emmez hikutu ka kalam panan. Ha. Muhtasar ne? Ki ağz şair. Bakar bak. Sang dila sitam gara tang makun tanavra ashwagara vajil bara rang mazan sharabra Aşvgara ve dilbara, rang mazan şarabra. Jor cefa kışıda am, cami vefa çişıda am. Suruh şarab dide am, baz kun arke gulabra. Baz kun arke gulabra, ışık ne medi had karar. Sok dilim hazar bar, ışık ne mi dihad karar. Gaştı cigram, basad par par, soktı cigar zehir nar. Zayım akun kababra, zayım akun kababra. Dami bala numudeyi, dardu gamam fuzudeyi. Dardu gamam fuzudeyi, can dilim murbudeyi. Tund makaş kalabra, tund makaş kalabra. Husni tuhas agar tamam, aşkı manas hunuz kam. Aşkı manas hunuz kam, ateş afgan barum şam.
چاک بیزان نکاب را چاک بیزان نکاب را طالب اگر گدای تو هر دم اندر ردای تو نیم شب یک ندای تو تاج دهد کلاب را تاج دهد کلاب را سنگ دل ستم گرا تنگ مکن تناب را تنگ مکن تناب را اشو گرا و دل برا رنگ مزن شراب را رنگ مزن شراب را یوس فارسی اسمز تو هندی یچ فارسی اسمز یم چ تقریبا یچ ون چاپ نایت البت اخ چ پرسن ڈپارٹمنٹ اسمز کی پرسن ڈپارٹمنٹ چ کن شت سات نم چ کس سات نم ات ار نم چ کس میگزین اسمز یا سے ام چ کی ہنگاز شاپ مز یس تو یہ جزا کلام پھل سوتس مز ہردس تھلت اس اچھا اچھا یہ شعر کھوت میں بڑ پسند ہون ات کر تو تھوڑا بہت وسنے تو وسے چ یا سے یس کیا چنان عشق شو ہاں اس تو یہ اون اللہ تعالی کر کم یہ ہسا یہ آب نار خاک تو واو رلو پتہ ترونس و پتہ بنا تو و نفقت فیہ من روحی قرآن پتہ سا ترو میں اتھ پنن روح ات مز پھک سچ پھک پھک سچ ہسا ترو میں پنن روح اتھ روحی پنن روح توے چ ون اس کے ب پائی ون خاک کن پردن وے تا ہا پھلت سوتس مز ہر دس تھلی تا سونت یہ سبزار نیران زمینس تو ہرد ہرد ختم بیول ات من سونت یہ بی گھ پوش نیران بیا پوش پوش نیران بیا پوش پوش نیران بیا پوش یہ عشقی پردن من عشقی پردن من صوفیہ ات من تقریبا شیٹ پانچ آرٹکل امہ پتہ کیا چھ بیاکھ کتاب یس زن یس اتھ زن ون کمے چھ آمت لیکھنہ تتھ چھ ناو وضاحت وضاحت تتھ منز قرآن کین آین حدیثن یس ضرب الامثالن بیٚیہِ جان جان کتھن یم چھِ قسم شعری حقیقی چھِ شعری عشقی مزاجی چھِ تۄہہِ کۄس شعری چھو زیادٕ کٔرمٕژ یہِ چھِ صوفیان شٲعری یہِ چھِ یہِ چھُ یہِ ہسا یہِ حقیٖقی شٲعری یہِ چھِ حقیٖقی صوفیان شٲعری یۄس صوفیان شٲعری چھِ یَتھ حقیٖقی شٲعری چھِ وَنان اَتھ منٛز کیاہ چھِ یِوان زیادٕ بیان کرنہٕ اَتھ منٛز چھِ یِوان عشقٕے بیان کرنہٕ اللہ تعالیٰ سۭتۍ یہِ ہسا یہِ کیاہ چھِ وَنان یُس محبت چھُ أکِس بنٛدس تہٕ یُس اکھ چھین چھُ یُس اَسہِ دوٗریٚر پیوٚمُت چھُ وقتی طور یہِ دوٗریٚر ختم کرُن تہٕ واپس وَن یہِ ہسا یہِ واپس واتُن پنٕنِس کُلس نِش تہٕ یی چھُ اتھ منٛز یِوان وَننہٕ اتھ منٛز چھُ صبر اتھ منٛز چھُ وِسال اتھ منٛز چھُ معشوق سُنٛد ظُلم اتھ منٛز چھُ یہِ ہسا یہِ عاشق سُنٛد تاپ تہٕ یِم چیٖز چھِ یِوان اتھ منٛز بیان کرنہٕ اسہِ چھِ شمس صٲبن چھُ غٲلبن یہِ السلام علیکُم درا در صفاتن وعلیکُم السلام اسباتن یہِ یژھنٲے تو اسہِ زِ یہِ کیاہ ییٚمہِ ساتہٕ رسول پاک صلی اللہ علیہ وسلم بیٚیہِ اللہ تعالیٰ جلہِ شانہُ پانہٕ وٲنۍ روبہٕ روب یہِ ہسا یہِ سپٕدۍ تہٕ رسول پاکس صلی اللہ علیہ وسلم آو وننہٕ کہِ تۄہہِ کیاہ اوٚنوٗ امہِ دُنیا منٛز رسول صلی اللہ علیہ وسلم فرمو اے پاک پروردگار بہٕ کیاہ وَنہٕ ہا تمہِ ناپاک دُنیا وگو اتحیات اللہ اتحیات اللہ سٲری پاکی سٲری صلوات سٲری آسے نیکی اللہ تعالیٰ سٕنٛدِ تِمن ووٚنُکھ پَتہٕ تورکھ السلام علیکم ایوہ النبی ورحمۃ اللہ وبرکاتہ سلام بَنے میانہِ طرفہٕ أے میانہِ نبی بیٚیہِ رحمت تہٕ بیٚیہِ برکت گوٚو یی گوٚو السلام علیکُم درٛاو در صفاتن وعلیکُم السلام اسباتن حضور صلی اللہ علیہ وسلم چھُ فرمومُت الفخر فخری ول فخر الفخر فخری ول فخر ول فخر مینی فقیری ہسا گٔے میٲنۍ فقیری فقیری درٛایہِ مےٚ نِش فقیٖری ٲس دراصل حقیٖقتن
اگر فقر ونو تو سوس ما سوگی محمد رسول الله صلی الله علیه وسلم فقر یم زن تات مز تم صفات اس تم سری صفات گسن اکس انسان اس مز اکس فقیر مز آسی اد چ فقیر یم قران اس مز یا سی مومنن اس یہ ڈیفینیشن چ پزیر اس چ حلال خور ہسا چھ وعدہ برابر کرن وول ہسا چھ نماز پرن وول چھ زکات دین وول چھ حج کرن وول چھ مالس ماج خدمت کرن وول چھ سپو پوز ونن وول چھ حلال کھن وول چھ یا سا یہ چون تولن وول چھ نہ کہ اللہ تعالی سن یادہ سا چھ بس دوس راتس لگت تی یا سا خرید فروخت تجارت چھن تمن اللہ تعالی سن یاد نش ہٹاوا کہ یم ساری چیز یس من سمت آسن تہ چھ ونا فقر تہ چھ ونا تصوف تل فرمایو اسہ تُہۍ زِ کِتھ کٔنۍ پَکو اَتھ اِہنٛدِ صورت مُستقیٖمٕچ وَتھ کۄس چھےٚ تہٕ کِتھ کٔنۍ پَکو تہٕ نفسٲنیت یۄس یہِ شیطٲنی چھِ اَتھ نِش کِتھ کٔنۍ روزو أسۍ دوٗر زِ اِہنٛدِ صورت مُستقیٖمٕچ وَتہِ پٮ۪ٹھ کِتھ کٔنۍ لَبو أسۍ تہٕ کِتھ کٔنۍ پَکو أسۍ اَسہِ چھِ شریعتَن ہٲومٕژ اللہ تعالیٰ ہَن چھِ ہٲومٕژ اَسہِ قۄرانَس تہٕ حدیٖثَس منٛز وَتھ سِر وَتھ کۄس چھو اَسہِ چھِ نٮ۪ماز پَرٕنۍ اَسہِ چھِ روزٕ تھاوٕنۍ اَسہِ چھِ زکات دِنۍ اَسہِ چھِ پَنٕنۍ یہِ ہسا یہِ تَمٲیت ترٛاوٕنۍ اَسہِ چھُ شیطانَس نِش نجات لَبُن یۄس وَتھ شیطانَن ہٲو سۄ چھَنہٕ اَسہِ پالٕنۍ کینٛہہ یۄس وَتھ اَسہِ خۄدایَن تہٕ خۄداے سٕنٛز رسول صلی اللہ علیہ وسلم ہٲو تَتھ پٮ۪ٹھ چھُ اَسہِ پَکُن تَمہِ بیٚیہِ چھُ اَسہِ اَمہِ کھۄتہٕ یہِ ہسا یہِ کیٛاہ چھِ وَنان پَتہٕ اگر أسۍ زیادَے ہِدایت آسہِ اللہ تعالیٰ اَسہِ کَرُن تیٚلہِ ژھانٛڈو أسۍ مُرشِد مُرشِد پَکناوِ اَسہِ قۄران تہٕ حدیٖث چہِ روشنی منٛز سَزِ وَتہِ پٮ۪ٹھ مُرشِد ہاوِ اَسہِ سٕنٛز وَتھ ہَسا چھِ یہِ مگر سُہ آسہِ سۄ سٕنٛز وَتھ تہِ آسہِ قۄرانَس تہٕ حدیٖثَس مُطابِق سُہ آسہِ نہٕ تَمہِ نٮ۪بَر تہِ کینٛہہ بیٚیہِ گژھِ بار بار اللہ تعالیٰس منٛگُن پَروَردِگارا مےٚ ہاو تہٕ سٕنٛز وَتھ پَروَردِگارا مےٚ ہاو تہٕ سٕنٛز وَتھ پَروَردِگارا مےٚ ہاو تہٕ سٕنٛز وَتھ تہٕ پَتہٕ سۄے وَتھ یۄس ژےٚ اَمبِیَن ہٲوٕتھ یہِ ہَسا یہِ صدیٖقیٖنَن ہٲوٕتھ شہیٖدیٖنَن ہٲوٕتھ صالحیٖنَن ہٲوٕتھ سۄے وَتھ ہاو تہٕ مےٚ تہِ مگر اَمہِ خٲطرٕ چھُ قۄرانَس تہٕ حدیٖثَس مضبوٗطی سان رَٹُن تہٕ بیٚیہِ رَبَر سۭتۍ کھۄر رَٹٕنۍ رَبَر سُنٛد دامَن رَٹُن یہِ چھِ سٕنٛز وَتھ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ تُہُنٛد یِم ٲسۍ ناظریٖن اَسہِ سۭتۍ میٖرَک شاہ طالِب کانٛدٕ حامی زِ یِمو أسۍ پنٛنیو مٔدریو تہٕ میٹھیو کَلامو سۭتۍ نوٲز تہٕ واریاہ گُفتگوٗ گوٚو یِمَن سۭتۍ واریاہ کینٛہہ کَتھ روز کَرنَے تہِ اگر اوس اللہ تعالیٰ ہَن تھوٚمُت قٕسمَتَس دوبارٕ کَرو یِمَن سۭتۍ اِنشاء اللہ مُلاقات دِیِو اَسہِ اِجازت أزکِس یَتھ پرٛوگرامَس سۭتۍ یَتھ ناو اوس اَسہِ تھوٚمُت گَٹہِ منٛز گاش اَسَلامُ علیکُم وَرحمتُہ اللہ وَبَرکاتہ